راتو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ. آز لیکھو اس بیاکھ درخواست. درخواست چھ ناو سکول فیس معاف کرنے خاطر درخواست، یعنی کہ تو چھ یسان تہن سکول فیس گوس چھ معاف کرنے امی خاطر چھ تائی اکس اخ درخواست پنس ہیڈ ماسٹر صوبس لیکھان. یِتھ پٲٹھۍ مےٚ گۄڈے ووٚن، یِتھ پٲٹھۍ اردوٗوَس منٛز أسۍ گۄڈٕ لیکھان چھِ پیٚٹھِم سطر، یعنی تٔمِس چھُ درخواست لیکھُن، یِتھٕے پٲٹھۍ چھُ یَتھ منٛز لیکھُن، تھوڑا چھَس تبدیٖلی کَرٕنۍ. وٕچھِو سا گوٚبُر، تھٲیِو سا نظر. بخدمت جِناب ہیڈ ماسٹر صٲب، گورمینٹ اَپر پرٛایمری سکوٗل سیتھر گُنٛڈ. جِناب، عرض ٲن رِیَس تَلکَن چھُ عرض سواد عرض چھُ یہِ، یعنی کہِ گُزٲرِش یہِ ہے، اردوٗ پٲٹھۍ چھِ وَنان گُزٲرِش یہِ ہے، ییٚتٮ۪تھ وَنو أسۍ کٲشِر پٲٹھۍ عرض چھُ یہِ زِ میون مول چھُ اَکھ غریٖب اِنسان، میون مول چھُ اَکھ غریٖب اِنسان، غریٖب مۄہنیوٗ. سُہ ہیٚکہِ نہٕ میون سکوٗل فیٖس، ہُہ گوٚو فے فیس یا فیس اگر اردوٗوَس منٛز لیکھو، مگر یہِ گوٚو یَتھ چھُ کَرُن کٲشِرِس منٛز یہِ ہَسا یہِ کھڑا زیر فے فی سیٖن فیٖس اَدا کٔرِتھ، کیٖپَس پٮ۪ٹھ چھُ ٲ ریتھ زیٖرِتھ کٔرِتھ. بہٕ چھُس تۄہہِ گُزٲرِش کَران، یعنی کہِ ہیڈ ماسٹر صٲبَس چھُس بہٕ گُزٲرِش کَران زِ میون سکوٗل فیٖس گوٚژھ، گافَس گاف پَتہٕ چھُ او گوٚو ژھٕ گوٚژھ معاف یُن کَرنہٕ، تاکہِ بہٕ ہٮ۪کہٕ تعلیٖم، آ گوٚو اردوٗوَس منٛز تے اون تا لامعلیٖم میٖم تعلیٖم، ییٚتہِ چھُ تہٕ تِیا ٲ تہٕ لامعلیٖم میٖم نیٖم میٖم، اَتھ چھُ کھڑا زیر کَرٕنۍ اَتٮ۪تھ تہِ ییٚکیٛاہ یِتھ پٲٹھۍ گوٚبُر، تُہۍ تھٲیِو نظر ییٚکیٛاہ یِتھ پٲٹھۍ چھُ اَتٮ۪تھ کھڑا زیر کَرٕنۍ یَتھ تعلیٖم، تعلیٖم حٲصِل کٔرِتھ، ہاے الف ہا ییٚتہِ گوٚو ہاے ٲ ہٲس سادلام زِل حٲصِل کٔرِتھ، پَتہٕ چھُ تُہُنٛد فرمان بردار، ناو چھُ پَتہٕ لیکھُن، عابِد احمد چھُ مےٚ تہِ لیکھُن فرضی ناو، تُہۍ ہیٚکِو پَنُن ناو لیکھِتھ، جماعت ژوٗرِم یہِ چھُ ٹھیٖک، رول نمبر چھُو تۄہہِ پَنُن پَنُن لیکھُن رول نمبر، ییٚتہِ چھُ مےٚ گوٚبُر لیوٚکھمُت یَتھ تہٕ تاریٖخ نہٕ کینٛہہ، یہِ چھُ لیکھُن یہِ چھُ لیکھُن یَتھ تٲریٖخ، ہیٚکہِ یِتھ پٲٹھۍ گوٚبُر تٲریٖخ، وٕچھِو سا گوٚبُر تٲریٖخ 14 جوٗن 2021. مےٚ چھِ اُمید تۄہہِ آسہِ یہِ سورُے سَمٕجھ آمُت، تُہۍ کٔرِو یہِ صاف صاف پنٛنہِ کاپی پٮ۪ٹھ دَرٕج، بیٚیہِ کٔرِو اَتھ پرٛٮ۪کٹِس لیکھنَس تہٕ بیٚیہِ کٔرِو یاد تہِ کٔرِو تہٕ لیکھنَس تہِ کٔرِو پرٛٮ۪کٹِس، توتہِ تۄہہِ دِ تاکہِ تۄہہِ گژھِ یاد تہِ تہٕ تۄہہِ تَگہِ یہِ پَتہٕ لیکھُن تہِ. بہٕ تُلہٕ یَتھ فوٹوٗ، بہٕ کَرو تۄہہِ یہِ سٮ۪نٛڈ یَتھ مےٚ ہَسا یہِ بہٕ تُلہٕ یَتھ فوٹوٗ، تُہۍ تھٲیِو نظر، پَتہٕ تھٲیزیو صاف صاف پنٛنہِ کاپی.